نحمده ونصلي على رسوله الكريم، أما بعد، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وذكرنا وأنثانا. اللهم من أحييته منا فعلى الإسلام، ومن توفيته منا فتوفه. یا اللہ، یا اللہ، یا اللہ، آز کر أزکہِ دۄہ کِس رحمتس وۄمید۔ آمین۔ آز حل کُلہِ مشکلات۔ آمین۔ آز غٲبی امداد۔ یا اللہ۔ آز تیُتھ چارٕ، یا اللہ، تیُتھ چارٕ یُتھ أسۍ مارٕ گژھنہٕ نِش بچو۔ یا اللہ۔ مارٕ چھُ ہر أکِس گژھُن، مگر ییٚمہِ آیہِ أسۍ گژھان چھِ، اَمہِ آیہِ مارٕ گژھنہٕ نِش نجات۔ یا اللہ۔ آسمٲنی بلایو نِش نجات، یا اللہ۔ زٔمیٖنی بلایو نِش نجات، یا اللہ۔ ہنٛگ تہٕ منٛگ مرنہٕ نِش نجات، حٲدثاتو نِش نجات، گٲلاتو نِش نجات۔ سون یہِ شہر، سٲنۍ یہِ کٔشیٖر، یہِ پھۄلناو، یَتھ کر پنُن سایہِ۔ مشکلات چھِ آسان کر، بیکٲری چھِ کارٕبار سوز، بیقرٲری چھِ آرام کر عطا۔ چوٗنٛکہِ أسۍ چھِ وٕنکیٚنس روضے حضرت احد صٲب زرگر رحمتہ اللہ تعالیٰ علیہ۔ یہِ چھُ چوٗنٛکہِ اَمہِ خٲطرٕ أسۍ ییٚتٮ۪تھ جمع گٔمٕتۍ، نیٚبرٕ کنہِ چھُ محفلِ سماع، مگر سارنٕے چھُ طمع، سُہ گوٚو عشقِ رسول صلی اللہ علیہ وسلم، قیادت محمد عربی صلی اللہ علیہ وسلم، ہدایت محمد عربی صلی اللہ علیہ وسلم، ولایت حضرت علی کرم اللہ۔ کیازِ أسۍ چھِ پَیی بے سر و سامان چھِ أسۍ اَتھٕ ہاوان، یی باوان چارٕ یا رسول اللہ، چارٕ یا رسول اللہ، چارٕ یا رسول اللہ۔ چوٗنٛکہِ أسۍ تہِ چھِ یور وٕنکیٚس آمٕتۍ، مےٚ سۭتۍ چھُ فاروق صٲب پنجابی، نعمہٕ صٲب کمیٹی پٮ۪ٹھ، جان صٲب چھُ ابٕلۍ ؤنۍ کمیٹی پٮ۪ٹھ، بہٕ تہِ چھُس رحمان ڈار کمیٹی پٮ۪ٹھ آمُت۔ بیٚیہِ چھِ اَسہِ نعمہٕ صٲبٕنۍ واریاہ یِم ہسا، یِم اَسہِ کارندٕ، یِم چھِ پرے صٲبنہِ کمیٹی پٮ۪ٹھ۔ بیٚیہِ چھُ اَسہِ ظہوٗر صٲب ییٚتنَس صوفی کلچرل سوسایٹی میٖر مُشتاق کمیٹی پٮ۪ٹھ۔ تہٕ بہٕ چھُس سٮ۪ٹھاہ سٮ۪ٹھاہ خۄش، سٮ۪ٹھاہ سٮ۪ٹھاہ مسرت۔ آز چھُ ییٚتنَس سورُے سجان تہٕ شولہٕ ماران۔ یہِ چھُ سورُے تَسٕنٛز عظمت، سٲنۍ محنت، سون لول، سون خلوٗص۔ یہِ زٲنِتھ کہِ یہِ چھِ پتہ، ییٚلہِ اِنسانَس کانٛہہ چیٖز چھُ راوان، پَتہٕ چھُ یہِ لَبنہِ نیران۔ أسۍ چھِ پٔزۍ پٲٹھۍ پَنُن راوُن لَبنہِ درٛامُت۔ أسۍ چھِ یہِ سورُے اَتھ منٛز چھِنہٕ آمُت۔ تہٕ مگر آز چھِ رحمتِ باران، تَمیُک لولُک رحمت، عشقٕچ رحمت، اعتقادٕچ رحمت، صوٗفیتٕچ رحمت، ثقافتٕچ، کلچرٕچ، تَمہِ کلچرٕچ یُس اَسہِ پٔزۍ پٲٹھۍ کٲشُر کلچر، یَتھ وَنان چھِ صوٗفی کلچر، یَتھ وَنان چھِ ریٚشوارِ ہُنٛد کلچر، یَتھ وَنان کٔشیٖرِ ہُنٛد کلچر۔ اللہ تعالیٰ کٔرِنۍ اَسہِ پنٛنِس رحمتَس اُمیدوار۔ تہٕ اَسہِ چھِ یِم ییٚتنَس چنلہِ وٲلۍ، ییٚتٮ۪تھ چھُ وارثی وسیٖم صٲب، یِم چھِ چلاوان اَسہِ صوٗفی وراثت چنل چلاوان۔ یہِ واتان چھُ پروگرام تۄہہِ تام۔ أسۍ چھِ یِہُنٛد شُکریہ ادا کران۔ ییٚتہِ چھُ شبیٖر صٲب پنٕنۍ کٲشِر موسیٖقی چلاوان۔ أسۍ چھِ یِہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ادا کران۔ یِم ٲسۍ صُبحہٕ پٮ۪ٹھے یور آمٕتۍ، چوٗنٛکہِ ییٚتہِ آسہٕ واریاہ نِشاژ تہٕ تِمن منٛز کٔر یِمو شرکت، یِمن تہِ کٔرِن عبداللہ آباد۔ آمین۔ ییٚتہِ چھُ اَسہِ یہِ ہسا کشمیٖر صوٗفیزم، یِم تہِ چھِ پنٕنۍ محنت کران۔ اللہ تعالیٰ کٔرِن یِمن تہِ وُسعت تہٕ اللہ تعالیٰ کٔرِن اَسہِ ہدایت، اللہ تعالیٰ کٔرِن حل کُلہِ مُشکِلات۔